اسلام علیکم امید چھ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اصل پٲٹھۍ آز ہیٚچھناوو یتھ ویڈیووس منٛز أسۍ تۄہہِ کپُر کِتھ کٲٹھۍ چھِ رٹان بیٚیہِ تِلہٕ کِتھ کٲٹھۍ چھِ رٹان سو أسۍ کرو پنُن ویڈیو سٹارٹ ویڈیو وٕچھزیو اینڈس تام وٕچھو تُہۍ وۄنۍ أسۍ نِمو اکھ پھیرن یُس زن یِتھ کٲٹھۍ رٹو أسۍ یہِ چھُ لبچیک دار پھیرن یتھ پٮ۪ٹھ زن اسہِ تِلہٕ لاگُن چھُ یہِ چھُ یِتھ کٲٹھۍ رٹان تُہۍ وٕچھو کتھ اینگلس منٛز یہِ چھُ اتھ دامنہٕ یہِ چھُ امیُک لبچوک یِتھ کٲٹھۍ چھُ یہِ رٹُن اسہِ یِتھ کٲٹھۍ چھُ یہِ پھیرن رٹُن تہٕ ییٚتہِ پٮ۪ٹھ چھُ اتھ اسہِ تِلہٕ سٹاٹ کرُن چھِ سٲنۍ سٹن ریڈی یہِ گوٚو سون تِلہٕ وٕچھو تِلہٕ کِتھ کٲٹھۍ چھُ رٹُن تۄہہِ ووٚنوُ مےٚ یتھ کِس ویٖڈیووس منٛز تہِ یُس تِلُک اینڈ چھُ یہِ چھُ کھوورِ اتھٕ رٹُن یہِ چھُ کھوورِ سایڈٕ اتھس کِتھ رٹُن یُس وۄنۍ یہِ تِلہٕ چھُ یتھ پٲٹھۍ یہِ ریپ کٔرِتھ چھُ یہِ چھُ دٔچھنہِ سایڈٕ رٹُن یِتھ کٲٹھۍ چھُ یہِ تِلہٕ رٹُن ترٛاوُن چھُ وۄنۍ یہِ گردٕنۍ پٮ۪ٹھ یِتھ کٲٹھۍ أسۍ مال چھِ نٲلۍ ترٛاوان تِتھٕے کٲٹھۍ چھُ یہِ گردٕنۍ پٮ۪ٹھ یہِ تِلہٕ ترٛاوُن وٕچھو تُہۍ وۄنۍ ییٚلہِ گردٕنۍ پٮ۪ٹھ ترٛوو یہِ چھُ یِتھ کٲٹھۍ یِوان پَتہٕ یُس یہِ تِلہٕ چھُ یَتھ پٮ۪ٹھ یہِ ریپ چھُ کٔرِتھ یہِ چھُ دٔچھنہِ سایڈٕ رَٹُن گۄڈٕ دٔچھنہِ سایڈٕ یُس وۄنۍ أمِس تِلُک اینڈ چھُ یہِ چھُ یِتھ کٲٹھۍ دۄن أنٛگجن منٛز رَٹُن ترٛاوُن چھُ وۄنۍ سٕژن اَسہِ اُلٹہٕ تہٕ یِتھ کٔنۍ چھُو تۄہہِ پَیی وۄنۍ چھُ اَمہِ مٔنٛزۍ یہِ تِلہٕ ترٛاوُن وٕچھو تُہۍ وۄنۍ یِتھ کٲٹھۍ چھُ وۄنۍ یہِ ترٛاوُن ٹھیٖک چھا یِتھ کٲٹھۍ چھُ یہِ ترٛاوُن تہٕ دِنۍ چھُ وۄنۍ اَتھ ٹیب وٕچھو تُہۍ وۄنۍ پھیرن کِتھ کٲٹھۍ چھُ رَٹُن اَتھ کِتھ کٲٹھۍ چھِ تھپھ کَرٕنۍ یِتھ اَمہِ نۄٹھٕ سۭتۍ چھُ تِلہٕ پھِرُن یِتھ کٲٹھۍ یِتھ کٲٹھۍ چھُ نۄٹھٕ سۭتۍ تِلہٕ پھِرُن اَسہِ چھُ اُمید تۄہہِ آسوٕ یہِ سَمٕجھ یِوان تہٕ یِتھ کٲٹھۍ چھُ یہِ پھیرن رَٹُن وٕچھو تُہۍ وۄنۍ کِتھ کٲٹھۍ چھُ اَسہِ رَٹُن ییٚمہِ نۄٹھٕ سۭتۍ چھُ بَس تِلہٕ پھِرُن باقٕے یِم اَسہِ یِم ژور أنٛگجہِ چھِ یِمو سۭتۍ چھِ یِتھ کٲٹھۍ کَوڈَس تَلہٕ تھپھ کَرٕنۍ تہٕ خٲلی چھُ اَسہِ تِلہٕ اَمہِ نۄٹھٕ سۭتۍ پھِرُن یِتھ کٲٹھۍ وٕچھو تُہۍ یِتھ کٲٹھۍ چھُ اَتھ تھاوُن اَسہِ پھیرن چھُ یَتھ آیَس منٛز رَٹُن اَسہِ چھُ اُمید تۄہہِ یی وۄنۍ اَصٕل پٲٹھۍ سَمٕجھ باقٕے اگر تۄہہِ وۄنۍ دِقت یی بہٕ پھیرنَس منٛز لاگنَس تِکیازِ تُہۍ چھُو ہیٚچھان تُہۍ ہیٚچھِو کُنہِ دَجہِ پٮ۪ٹھ تُہۍ وٕچھِو وۄنۍ دَجہِ پٮ۪ٹھ گژھِو تۄہہِ زیادٕ آسان وٕچھِو تُہۍ اگر نہٕ تُہۍ ییٚتٮ۪ن ییٚژھِو ییٚتٮ۪ن ہیٚکِو تُہۍ اَتھ لٲگِتھ تِکیازِ ییٚتٮ۪ن گژھِوٕ تۄہہِ زیادٕ آسان یہِ لاگُن تُہۍ وٕچھِو کِتھ کٲٹھۍ چھُو تۄہہِ اَتھ تھپھ کَرٕنۍ تہٕ کِتھ کٲٹھۍ رٔٹِو تُہۍ یہِ پھیرَن اَسہِ چھُ اُمید تۄہہِ آسوٕ سَمٕجھ آمُت اللہ حافِظ